تُہُنٛد ناو، تُہُنٛد ناو؟ دانش احمد ملا۔ سٹارٹ کروا؟ بسم اللہ، بس۔ بسم اللہ، بس۔ HMT circus منٛز۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ ٲسِو۔ خیر، وٕنکیٚس درٛاے أسۍ HMT کُن چیلنج تھاونہِ۔ تَتہِ چھِ سرکس تہٕ توٗرۍ گژھو۔ آز تھاوو تَتہِ اِنشاءاللہ سلایس چیلنج 1 لیٖٹر۔ فیصل صٲب، اے فیصل صٲب۔ آ، ؤنِو، ؤنِو۔ ہے، آز درٛاے شام پَتَے، کیٛازِکہِ دۄہَس چھِ ویٖڈیو گژھان پوٗرٕ اوترٕ خراب۔ پٔتمہِ لَٹہِ کۭتیٛاہَس ٹایمَس چیٚیَکھ سۄ سِلایس؟ مےٚ باسان 23 سیکنڈ۔ 23 سیکنڈَن۔ 23، 24 سیکنڈ۔ سُے ٹایم 1-2 سیکنڈ بال اوس۔ 24 سیکنڈ۔ اِنشاءاللہ۔ تہٕ چھِ أسۍ پَکان تُکنُے۔ تَتہِ لَگہِ الگٕے مَزٕ۔ وٕنکیٚس بَجے، لگ بگ بَجے وٕنکیٚس سادٕ پانٛژھ۔ تہٕ تور واتو، تَتہِ وٕچھو کیُتھ مَزٕ لَگہِ۔ الگٕے مَزٕ لَگہِ تَتہِ چیلنج تھاونَس۔ نایٹ چیلنج تھاوو تَتہِ۔ نایٹ چیلنجس منٛز چھِ لگان الگٕے مَزٕ۔ لایٹہِ وایٹہِ تہِ تُجہِ سۭتۍ بَنان چھِ۔ اگر لایٹہِ ہٕنٛز ضوٚرَتھ پیٚیہِ، تیٚلہِ تُج لایٹ تہِ سۭتۍ۔ تُہۍ تہِ روٗزِو یہِ ولاگ وٕچھان، یَتھ تہِ لَگیو تۄہہِ الگٕے مَزٕ۔ اے کیٛاہ چھُ گُر؟ گوٚو الگٕے گُر۔ کۄس گنہِ ڈب؟ کۄس؟ آ۔ وۄنۍ یوٚتَن وٲتۍ أسۍ سانت نگر، تہٕ یَتھ چھِ وۄنۍ فٕلاے اوور بَننَے، مگر ختم چھِ وۄنۍ سڑک۔ پَتہٕ ییٚلہِ بَنہِ، تیار گژھِ، پٮ۪ٹھ چھِ اَسہِ تَرُن پَتہٕ۔ پٮ۪ٹھ نیرو أسۍ۔ پَتہٕ روزِ نہٕ، باقیَن دۄہَن چھِ یورٕ آسان ٹریفک جام۔ پَتہٕ روزِ نہٕ ٹریفک جام تہِ، پَتہٕ چھُنہٕ ٹٮ۪نشَنٕے۔ ڈایریکٹ اُس پار۔ ییٚمِس اَپور آسہِ تَرُن سیوٚدُے، سُہ گژھِ پٮ۪ٹھۍ کِنۍ سیوٚدُے۔ ییٚمِس بٔنۍ کِنۍ آسہِ راول پوٗر یا لال چوک سایڈ گژھُن یَپٲرۍ، تِمَن چھِ بٔنۍ کِنی تَرُن۔ باقیَن دۄہَن کوٗتاہ جام چھِ یَپٲرۍ آسان۔ ہو ہو۔ باقیَن دۄہَن چھِ آسان الگٕے جام یورٕ۔ انکل جی، کُس تام چھِ دِوان کرٛٮ۪کھ فُڈ چیلنج آیو۔ انکل جی یَن تھٲو ہارنٕے چالوٗ۔ انکل جی یَس اوس بامبر۔ فیصل صٲب چھِ وَنان لیٹ گوٚو، دوٚپمَس سرکس منٛز چھِ شامسٕے مَزٕ لَگان۔ تَتہِ لایٹہٕ آسان چَلان، الگٕے شو نیرِ تَتہِ۔ ییٚتٮ۪ن وٲتۍ أسۍ حیدر پوٗرہ، ییٚتٮ۪ن چھِ مگر پٮ۪ٹھۍ نیرُن، ییٚتٮ۪ن چھِنہٕ سانت نگرٕکۍ پٲٹھۍ بٔنۍ نیرُن کینٛہہ، ییٚتٮ۪ن چھِ پٮ۪ٹھۍ۔ سن سیٹ کیٛاہ چھُ وٕنکیٚس؟ تُہۍ ہیٚکِو وٕچھتھٕے سن سیٹ کیٛاہ چھُ وٕنکیٚس۔ ہاے وییَس پٮ۪ٹھ کیٛاہ چھُ باسان، زبردست آیہِ شوٗبان۔ مکانو پٔتۍ کِنۍ چھِ یہِ گژھان۔ اور یَتھ ہاے وییَس پٮ۪ٹھ چھِ باسان آز سُمسان۔ سُمسان چھِ سڑک آز۔ ہے، ییٚتہِ تے چھِ سرکس۔ یہِ کیٛاہ چھُنہ؟ یوٗرۍ ما گژھو، گۄڈٕ وٕچھو اَتہِ کۭژاہ بھیٖڑ چھِ۔ ییٚتہِ چھِ واریاہ۔ ہاں؟ مےٚ سا ہُہ کَرو ہور گژھُن کینسل، یوٗرۍ گژھو۔ یوٗرۍ گژھوا؟ بیٚیہِ کَتہِ؟ بیٚیہِ چھِ برونٛٹھ کَنہِ۔ ہاں؟ ژٕ کیٛاہ چھُکھ وَنان، ہور ہا کِنہٕ یور؟ گۄڈٕ یِمو تورَے۔ پَکھ گۄڈٕ تورَے۔ گۄڈٕ گژھو أسۍ HMT circus منٛز۔ مگر ییٚتہِ کٔشیٖرِ منٛز ترٛٲے وۄنۍ نیٚبرِمو واریاہَن جایَن سرکس۔ چَپَس چَپَس چھِکھ آز سرکس لٲگۍمٕتۍ۔ تَتہِ چھُ ہُتہِ موت کا کنواں، یَتھ وَنان چھِ موت کا کنواں، بایِک آسان نَژان أنٛدٕرۍ کِنۍ۔ ییٚتٮ۪ن وٲتۍ أسۍ پٲرِم پوٗر۔ پٲرِم پوٗر وٲتۍ أسۍ۔ اَسہِ کیٛاہ گۄبہِ؟ چیلنج تھاو ییٚتی۔ وَلہ، سڑکہِ پٮ۪ٹھٕے۔ واریاہ ٹھنڈا، یَتھ منٛز یہِ، ہاں؟ ٹھنڈا گوٚژھ نہٕ آسُن۔ تیٚلہِ وٕچھ۔ یہِ کَرِ پرابلم۔ دَپ سا وٕچھِنۍ، دَپ سا وٕچھِنۍ۔ جناب، ٹھنڈٕ روٚستُے گژھِ۔ بنٛدٕے؟ ترٛےٚ۔ ترٛےٚ، ترٛےٚ۔ اَدٕ کیٛاہ، ژےٚ چھِ پَے، تِمَن ہے دَنٛدَن لَگہِ یہِ۔ بوٗزتھا؟ خطرٕ أمۍ سۭتۍ۔ دَنٛدَن لَگہِ کیُل۔ خطرٕ۔ ہے لیجیے۔ بوٗزتھا؟ ہے دَنٛدَن لَگہِ کیُل۔ او، بَجہِ، بَجہِ۔ ژےٚ چھِ پَے، اَمہِ سۭتۍ بیٚہن دَنٛدٕے تٔرنہِ سۭتۍ، ہا؟ بیٚہن نہ، اَدٕ کیٛاہ؟ اَدٕ کیٛاہ؟ پٮ۪ٹھٕ چھِ، آ، بٮ۪مار گوٚو، کینٛہہ گوٚو۔ پَتہٕ چھِ بیٛاکھ خۄش کَتھ۔ خود کے پیسے نہیں ہے، کیا کروں؟ یی نا توٗرۍ، تَمہِ وِزِ۔ آ، اِنشاءاللہ، تَمہِ وِزِ۔ 720، نو ٹِکٹ کیٚنٛہہ۔ ہو۔ کٔرِوا چیلنج؟ جلدی بازو۔ کٔرِوا؟ کٔرِوا چیلنج؟ کیٛاہ چیلنج؟ سِلایِس۔ سُہ ترٛٮ۪نوَے۔ ہے، اکھ، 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 اکھ۔ ہے، ترٛٮ۪نوَے کٔرِو۔ چلیے، اکھ، اکھ، اکھ۔ پہنچ گیا اندر۔ کٔرِو ییٚتی۔ چلیے، دیکھنا جلدی کرو بھائی۔ کٔژَن مِنٹَن؟ کٔژ سیکنڈ چھِ یَتھ؟ ہے، مِنٹَن، سیکنڈ، ہا؟ کۭتیاہ سیکنڈ منٛز؟ 22 سیکنڈ۔ 22 سیکنڈ۔ 22 سیکنڈ۔ چلیے، آپ لوگ اپنا اپنا ٹکٹ لے کے تیار رہیے گا، اوپر کی جنتا نیچے آئے گی، نیچے کی جنتا اوپر جائے گی۔ پروگرام تھوڑا 10 منٹ کے بعد ہوگا۔ السلام علیکم۔ چلیے، چلیے، جلدی پہنچو۔ السلام علیکم۔ السلام علیکم۔ عید مبارک۔ آز وٲتۍ أسۍ پٲرِم پوٗر HMT۔ تہٕ ییٚتہِ چھِ بٲے کینٛہہ یِم کران چیلنج، کشمیٖری فوڈ چیلنج کہِ طرفہٕ چھِ أسۍ۔ ییٚتٮ۪تھ چھُ اَکہِ حِسابہٕ أسۍ وَنو مٲلہٕ لوٚگمُت۔ تہٕ یِم کامہِ گژھِ گژھنہِ، کیٛازِ اٮ۪نجاے چھِ گژھان، چھا کِنہٕ نہ؟ سٹرٛٮ۪س چھِ یِتھ کٔنۍ دوٗر گژھان۔ تہٕ أسۍ آے اَمے موٗجوٗب، تُہۍ کٔرِو ییٚتٮ۪تھ چیلنج ترٛٮ۪ن خٲطرٕ۔ فٔسٹ پارٹِسِپٮ۪نٛٹ چھِ یَپٲرۍ برٛدر۔ دۄن ترٛٮ۪ن جایَن چھِ اَسہِ چیلنج تھوٚومُت، دۄن ترٛٮ۪ن جایَن۔ البتہ کمپلیٖٹ چھُنہٕ یہِ گوٚمُت۔ चलिए इधर आ जाइए, इधर आप लोग इधर आ जाओ। 53 سیکنڈ، یَتھ ٲسۍ 27 سیکنڈ۔ कोई दिक्कत नहीं, आप लोग इधर उधर हो जाइए, खड़े मत 27 سیکنڈ۔ चलिए, जल्दी जल्दी से चलिए। 27 سیکنڈ، اگر تُہۍ زیٖنِو۔ भाई, नीचे आ जाइए, नीचे आ जाइए। 27 سیکنڈ، اگر تُہۍ زیٖنِو۔ आप लोग नीचे आ जाइए। चलिए, जल्दी करिए। پتہٕ وَن، پتہٕ وَن۔ आज ईद का त्योहार है, टाइम खराब मत करो, सबको मनोरंजन करना है। चलिए, जल्दी जल्दी सभी के लेके तैयार हो जाइए। अपना अपना टिकट लेके तैयार हो जाइए। टिकट पर्ची। टिकट पास है। हाँ, पर्ची यहाँ से रखा है। پَکھ بھائی۔ بسم اللہ، پَکھ سا۔ उससे बात करिए सर, हमसे नहीं करिए, हम Stop, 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 stop. चलिए, जल्दी करिए। ये पहला खेल खत्म हो चुका है। नहीं, नहीं, नहीं। इसका गेट एंट्री खुलने वाला है। इसका गेट एंट्री खुलने वाला है। एक आदमी का टिकट 80 रुपए का है भाई साहब। लड़का लड़की का प्रोग्राम होगा इसके अंदर। تُہُنٛد ناو؟ نصیٖر احمد۔ کَتہِ پٮ۪ٹھ چھِو تُہۍ؟ مُجگُنڈ پٮ۪ٹھ۔ تُہۍ کوٗتاہ ٹایم چھُو یِوان؟ وَلہٕ تۄہہِ کیٛاہ چھُ تھوٚمُت؟ 27 سیکنڈ۔ 30 سیکنڈ تام۔ 27 سیکنڈ تھوٚمُت۔ ٹھیٖک چھُ۔ ٹھیٖک چھا؟ ترٛیٚیِم، ترٛیٚیِم۔ تُہُنٛد ناو، تُہُنٛد ناو؟ دانش احمد ملا۔ سٹارٹ کروا؟ بسم اللہ، بس۔ یہِ ما گوٚو، اَتھ گوٚو نا پرابلم؟ یہِ گوٚو کینسل، یہِ گوٚو۔ أمۍ زینہِ، مگر اَکھ چیٖز چھُنہ بَڑٕ۔ وۄنۍ ما کِہیٖنۍ۔ چلو، بہتر صٲب۔ ییٚتٮ۪تھ اوس ترٛیٚیِم پارٹِسِپٮ۪نٛٹ۔ البتہ ییٚتٮ۪تھ گٔے تھوڑا پرابلم۔ یُس یہِ دَکہٕ کُشی گٔے نا ییٚتنَس۔ سُہ گوٚو نہٕ یہِ کمپلیٖٹ کِہیٖنۍ۔ یہِ گوٚو ڈِسمِس۔ آ، یہِ گوٚو ڈِسمِس۔ چلو۔ ییٚتٮ۪س آیے أسۍ، اَسہِ دَپے کانٛہہ نیرِ نہٕ زیٖنِتھ۔ کیٛازِ یَتھ اوس 24 سیکنڈ ٹوٹل ٹایم۔ اَسہِ تھٲیے 24۔ مےٚ اوس مۄکلومُت، مےٚ اوس 8 رَژھن ٹوٹل۔ ہے، ژےٚ نہ چوٚوتھٕے نہٕ کینٛہہ، گۄڈٕ بوز میٛٲنۍ کَتھ۔ ژےٚ کَتہِ چوٚوُتھ کینٛہہ؟ ژےٚ سورُے ؤسۍ پیوٚو۔ البتہ یہِ گوٚو نہٕ کمپلیٖٹ۔ اِنشاءاللہ فیوٗچرَس منٛز بیٚیہِ اگر آسہِ کینٛہہ، تہٕ اوکے، thanks to all, شُکریہ۔ ہے، سا کھولُکھ۔ چلیے، چلیے، جلدی، جلدی سے ٹکٹ لے کر۔ گیٹ بند کرا دو۔ گیٹ میں لوک لگاؤ۔ بھیٖڑ ہا گٔے جمع ییٚتٮ۪ن تہِ۔ گیٹ بند کر دو۔ ہاں؟ آ، کھولُکھ۔ پہلا گیٹ شروع ہونے لگا، پہلا گیٹ چالو ہونے لگا۔ اَتہِ کیٛاہ چھِ یِوان؟ وۄنۍ واتہِ پننِس ہمسفر گُرِس نِش۔ بسم اللہ۔ یُس اَسہِ ہر کُنہِ جایہِ چھُ واتناوان یہِ گُر۔ نہ، یہِ گُر چھُ اَسہِ واتناوان ہر کُنہِ جایہِ۔ وۄنۍ چھُ اَسہِ یوٗ ٹٔرٕن کَرُن۔ أسۍ کَرو ییٚتھَس یوٗ ٹٔرٕن۔ اَپور تَرو تہٕ ہُپٲرۍ نیرو۔ سۄ چھِ سرکس، ییٚتٮ۪ن نیرو أسۍ۔ ییٚتہِ ٲسۍ أسۍ چیلنج تھاوان۔ ہا، تہِ کیٛاہ؟ جام، ژٕ وٕچھ، ییٚتہِ چھِ بس۔ ہاں؟ کُس چھِ؟ ہے، اَدٕ کیٛاہ چھُنہ، ژٕ کیٛاہ وَنان؟ اگر خۄدا رٔچھِن، اَتھ گوٚو نہ کینٛہہ۔ خۄدا رٔچھِن، ہے، بۄن گژھِ اِنسان ختم۔ ہاں۔ آ، یِہِنٛدِ سۭتۍ چھِنہٕ ٹریفک جام گژھان۔ لڑٲے نہٕ، ٹریفک لڑٲے نہٕ، ٹریفک جام نہٕ۔ پُلیٖس گوٚو اَصٕل چیٖز۔ یِمن جایَن چھِنہ پُلیٖس تھاوان رٲچھ۔ آ، ٹاس نہٕ۔ نہ، اَتہِ گوٚو نہٕ ٹاس واس کینٛہہ۔ یِم چیٖز گٔے اَصٕل۔ آ، صحیح۔ بڑٕ مَزٕ آو۔ بہٕ وَنہٕ اَکھ کَتھ کہِ مَزٕ آو چیلنج تھاونَس۔ کٔژَن تام مِنٹَن یِہُنٛد اوس چیلنج، مگر مَزٕ آو واریاہ۔ بیٚیہِ چھِ خۄدایَس حوالہٕ عزت چھِ کمومُت۔ یورٕ گٔے فری اندر پاس تہٕ تَتہِ گٔے کٔژ تام مِنٹٕے تہٕ چیلنج گوٚو سٹارٹ۔ تہٕ تِتھۍ سبسکرایبر چھِ اَسہِ، ماشاء اللہ، خۄداے تھٲینَکھ صحت۔ أسۍ چھِ واتانی یوت کُنہِ جایہِ تہٕ اَسہِ چھِ آسان سبسکرایبر أتی، أسۍ کَرو چیلنج، أسۍ کَرو چیلنج۔ اَسہِ چھُنہٕ پٮ۪وان زیادٕ وَنُن۔ گۄڈٕ گۄڈٕ یُتھُے اَسہِ سٹارٹِنٛگ کَرے تہٕ تِمَن دۄہَن ٲس اَسہِ پٮ۪وان مایِک لاگٕنۍ۔ ماشاء اللہ، آز چھِنہٕ پٮ۪وان مایِک تہِ لاگٕنۍ کینٛہہ۔ آز چھِ یورٕ گژھان، لوٗکھ چھِ اورَے آلو کَران، أسۍ کَرو چیلنج۔ یا وَتہِ تہِ چھِ آسان پَکان، لوٗکھ چھِ وَنان، أسۍ کَرو چیلنج۔ شُکُر خۄدایَس کُن، ٹایم چھُنہٕ وۄنۍ زیادٕ لَگان کینٛہہ۔ بیٚیہِ چھِ مِلان اَصٕل اَصٕل لٔڑکہٕ، کَتھ کَرنُک طریٖقہٕ تہِ آسان اَصٕل۔ چلو، وۄنۍ نیرو أسۍ۔ اگر ویٖڈیو آسیو پَسنٛد گوٚمُت، لایِک، شِیر، سبسکرایب کٔرۍزیو۔ باقی چھُ پانَس تام۔ بِہِو رۄبَس حوالہٕ، خۄداے تھٲینو سلامت۔ السلام علیکُم۔